السلام علیکم ڈیئر فرینڈز، امید ہے آپ ٹھیک ہوں گے اچھے سے، اللہ تعالیٰ آپ سب کو ٹھیک رکھے۔ آز بناوو أسۍ ہاکھ تہٕ کۄکُر۔ تَمہِ خٲطرٕ نِیو اَسہِ ییٚتٮ۪تھ یہِ مۄنٛجہِ ہاکھ۔ یہِ ژارو أسۍ، تُہۍ ہیٚکِو وٕچھِتھ نہ مۄنٛجہِ چھِ رَنہٕ یہِ۔ ہاکھ ترٛاوو أسۍ اَتھ کَمیز سۭتۍ۔ یِمَن تُلو أسۍ دٮ۪ل اَصٕل پٲٹھۍ یِمَن مۄنٛجَن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ ژور ییٚتٮ۪تھ یہِ مۄنٛجہِ ہاکھ۔ ییٚتنَس لَگوو اَسہِ بانَس منٛز آب، یہِ کوٚر اَسہِ گرم۔ یہِ ترٛاوو بسم اللہ کٔرِتھ أسۍ أتھۍ منٛز۔ اَتھ آو اُبال۔ وۄنۍ کَرو أسۍ یہِ آب، کَڑو أسۍ اَمہِ منٛز نٮ۪بَر، ترٛاوو أسۍ یَتھ بانَس منٛز، اَتھ نیرِ یہِ آب نٮ۪بَر۔ وۄنۍ چھَلو أسۍ یہِ، ییٚتنَس لَگوو اَسہِ تیٖل۔ تیٖل گوٚو گرم۔ وۄنۍ کَرو أسۍ بسم اللہ کٔرِتھ أتھۍ منٛز ایڈ یہِ ہاکھ، مۄنٛجہِ ہاکھ۔ کَرو أسۍ یہِ مِکس اَصٕل پٲٹھۍ۔ أسۍ کَرو ییٚتَس اَکھ چمچہٕ نوٗن ایڈ۔ لیٚدرِ چمچہٕ اَکھ، گرم مسالہٕ، بٲدیان پوڈَر، میٖٹ مسالہٕ، أدرَک پوڈَر کَرو أسۍ مِکس۔ یُس اَسہِ یہِ کۄکُر اوس تھوٚومُت، یہِ اوس اَسہِ تھوٚومُت گۄڈٕنیتھٕے بویِل کٔرِتھ۔ یہِ ترٛاوو أسۍ أتھۍ منٛز سۭتۍ ایڈ کٔرِتھ۔ کَرو أسۍ یہِ مِکس اَصٕل پٲٹھۍ، جُراوون أسۍ یہِ۔ یہِ رَس اَمیُک یُس چھُ، یہِ ترٛاوو أسۍ اَتھ منٛز۔ بیٚیہِ ترٛاووس کَمٕے اوٚڑ چونٛچہٕ آب۔ کَرو أسۍ یہِ مِکس۔ ییٚتنَس یِن اَسہِ سِٹِم زٕ ترٛےٚ۔ سٲنۍ ریسِپی ہیٚکِو تُہۍ وٕچھِتھ۔ یہِ گٔے ریڈی۔ تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ ریسِپی کۭژاہ ٹیسٹی چھِ باسان۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو پسنٛد آمٕژ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈ بیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔